ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد. بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإني لغفار لمن تاب وآمن وعمل صالحا ثم اهتدى. ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکر، ثنا رب العزتس، ییٚمۍ رب العزتن بیٚیہِ اَکہِ پھِرِ أسۍ پننہِ فضلہٕ کرمہٕ سۭتۍ یتھ عظیٖم موقعس پٮ۪ٹھ، یتھ بہتریٖن جایہِ سمنُک توفیٖق کوٚر۔ درودن ہٕنٛز رحمت ٲسِن نبی آخر الزمان علیہ افضل الصلوات و تسلیم، یِمو اسہِ تام عرشہِ وٲلِس رۄبہٕ سُنٛد پوٚز دیٖن واتنوو۔ کینٛہہ آیات مبارکہ کٔرۍ مےٚ تلاوت خطبہ مسنونس منٛز۔ انسان چھُ گۄناہ کران۔ یہِ چھُ انسان سٕنٛدِس طبیعتس منٛز، گۄناہ ہٮ۪کان گٔژھِتھ۔ کیازِ کہِ انسان چھُ بشر۔ یہِ چھُ گۄناہ ہٮ۪کان کٔرِتھ، مگر اکھ وتھ اکھ چھےٚ، اگرچہِ یہِ بڑٮ۪ن گۄناہن منٛز تہِ شٲمِل آسہِ۔ ساروی کھۄتہٕ بوٚڑ گۄناہ یُس مےٚ گُذشتہٕ جمعس منٛز عرض کوٚر، سُہ گوٚو الاشراک باللہ، عرشہِ وٲلِس رۄبس سۭتۍ شرک۔ ساروی کھۄتہٕ ناپسند چیٖز چھُ یہِ کائنات کِس رۄبس۔ ییٚمۍ شخصن یہِ تہِ کوٚرمُت آسہِ، اتھ تہِ چھُ توبہٕ۔ توبہٕ چھِ عربی زبٲنۍ منٛز ونٲنی الرجوع، واپس یُن۔ کمہِ نِش یُن واپس؟ عما یکرہ اللہ سبحانہ، یتھ چیٖزس اللہ تعالیٰ ناپسند کران آسہِ، تمہِ چیٖزٕ نِش کیٛاہ یُن؟ واپس یُن۔ کوکُن گژھُن؟ الی ما یحبہ اللہ سبحانہ، تتھ چیٖزس کُن یُن یُس چیٖز اللہ تعالیٰ پسند چھُ کران۔ رجوع، عٲجزی، انکسٲری، ندامت۔ بندس چھُنہٕ شایان شان تکبر، یہِ چھُنہٕ شایان شان بندس۔ یہِ چھُ تیوٗت کمزور یہِ انسان، ییٚلہِ یتھ دُنیاہس چھُ یِوان، امہِ وِزِ تہِ چھُ محتاج۔ ییٚلہِ ییٚمہِ دُنیا نیران چھُ، امہِ وِزِ تہِ چھُ محتاج۔ أمِس چھُ سرٛان تہِ بیٛاکھٕے دیُن۔ یہِ چھُ ضعیف، یہِ چھُ کمزور، یہِ چھُ نوتوان۔ لہذا ہمیشہِ پزِ أمِس روزُن کتھ منٛز؟ توبس منٛز۔ ہمیشہِ پزِ أمِس عرشہِ وٲلِس رۄبس معٲفی منٛگٕنۍ۔ ہر کُنہِ گۄنہس چھُ عرشہِ وول رۄب معٲفی دِوان۔ پتہٕ کیازِ آسہِ أمۍ شرک تہِ کوٚرمُت عرشہِ وٲلِس رۄبس؟ رب العزت اتھ آیتِ مبارکس اندر فرماوان، اکھ گوٚو غفور، بیٛاکھ گوٚو غفار۔ یہِ چھُ سپرلیٹو ڈگری۔ عرشہِ وول رۄب ہسا چھُ مغفرت کرن وول۔ سُہ ہسا چھُ، اصلی چھِ غفر ونان عربی زبٲنۍ منٛز چھُپاوُن۔ اوے چھِ ہیلمٹ ونان مغفر۔ یعنی ییٚلہِ کلس چھِنہ ہیلمٹ تھاوان، یہِ چھِ کلہٕ چھُپاوان۔ یِتھے کٔنۍ أمِس بندٕ سٕنٛدِ عٲب چھُپاوُن۔ امیُک اظہار یی نہٕ قیامت کہِ دۄہ کرنہٕ۔ یتھ أمِس عرشہٕ وٲلۍ رۄبن مغفرت کوٚرمُت آسہِ۔ لہذا عرشہٕ وٲلِس رۄبہٕ سُنٛد آلو، وَإِنِّي لَغَفَّارٌ، پس بے شک بہٕ چھُس غفار، بہٕ چھُس مغفرت کرن وول۔ مگر کٔمِس؟ سُہ تہِ پزِ اَسہِ یاد تھاوُن، کٔمِس چھُ رۄب کران مغفرت۔ رب العزت اتھ آیتس اندر برونٛٹھ کُن فرماوان، لمن تاب وآمن وعمل صالحا ثم اهتدى۔ اکھ کوٚرُن توبہٕ تہِ، بیٚیہِ اوٚنُن ایمان تہِ۔ ایمانس سۭتۍ سۭتۍ کرن وۄنۍ عملِ صالح تہِ۔ یِم کرن نہٕ پانٛژن دۄہن کینٛہہ، شٮ۪ن دۄہن کینٛہہ۔ ثم اهتدى، پتہٕ روٗد أتھۍ وتہِ، أتھۍ صراطِ مستقیمس پٮ۪ٹھ روٗد، استقامت کٔرٕن۔ علماء عظام کران بیان، دپان، مغفرتِ الہی یُک مستحق، ییٚمِس رب العزت مغفرت کرِ، تٔمِس شخصس اندر چھِ ژور چیٖز آسٕنۍ ضروٗری۔ گۄڈٕنیُک چیٖز آو اتھ آیتس اندر بیان کرنہٕ، لمن تاب، ییٚمۍ توبہٕ کوٚر۔ گوٚو گۄڈٕ چھُ ژےٚ رجوع کرُن۔ ییٚلہِ نہٕ ژٕ گۄناہ کرٲنی آسکھ تہٕ یپٲرۍ آسکھ توبہٕ تہِ کران۔ نہ، گۄڈٕ چھُے ژےٚ امہِ گۄناہ نِش کیٛاہ کرُن؟ ژےٚ چھُے رجوع کرُن، ژےٚ چھُے واپس یُن۔ امہِ پتہٕ چھُے عرشہِ وٲلِس رۄبس ایمان تہِ انُن۔ آمن، ژٕ گژھکھ مومن تہِ بنُن۔ سۭتۍ وۄنۍ وننہٕ وۄنۍ عمل صالحا، وۄنۍ گژھکھ نہٕ ژٕ أتھۍ پٮ۪ٹھ بس کرُن کینٛہہ۔ یِتھ کٔنۍ واریاہو لوٗکو دوٚپ، دوٚپُکھ، ہے، عملہِ سۭتۍ چھنہٕ ایمانس فرق پٮ۪وان۔ عملہِ سۭتۍ نسا چھنہٕ ایمانس فرق پٮ۪وان کینٛہہ۔ بلکہِ تِمن لوٗکن چھُ رد عرشہِ وٲلِس رۄبہٕ سٕنٛز کِتابٕے کہِ عملہِ سۭتی ہسا چھُ ایمانس زیادتی تہِ گژھان، کمی تہِ گژھان۔ ییٖژ عملِ صالح کرِ، تیوٗت چھُس ایمان۔ اور اتھ چھُ یتھ کتھِ پٮ۪ٹھ ایمان تہِ۔ الایمان یزید و ینقص۔ ایمان چھُ زیادٕ تہِ گژھان، ایمان چھُ کم تہِ گژھان۔ زیادٕ کمہِ سۭتۍ چھُ گژھان؟ اطاعت کرنہٕ سۭتۍ۔ کم کمہِ سۭتۍ چھُ گژھان؟ معصیت سۭتۍ۔ گوٚو، یِم ژور چیٖز آسٕنۍ چھِ لازمی ملزوم۔ امہِ پتہٕ بنہِ عرشہِ وٲلِس رۄبہٕ سٕنٛدِ مغفرتُک مستحق۔ مگر گۄڈٕ چھُ أمِس شخصس کرُن رجوع۔ مٔنٛزۍ چھِ کٲنٛسہِ شخصس تیٖتۍ گۄناہ آسان کہِ أمِس چھُنہٕ بِچارس اَتھِ یِوان کینٛہہ، بہٕ کیٛاہ کرٕ؟ ہے، اَتھ بنیا مےٚ وۄنۍ، اَتھ چھا توبہٕ؟ واریاہ چھِ یِم سوال کران، ہے، بہٕ ہٮ۪کہٕ حض توبہٕ کٔرِتھ؟ ہے، مےٚ نہ حض چھَنہٕ پننٮ۪ن گۄناہن پٮ۪ٹھ، یِم حض چھِ تیٖتۍ نظرٕے چھَم نہٕ پِلان۔ رب العزت آلو کران، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو حض یِمن میانٮ۪ن بندن کہِ ییٚمۍ تہِ پننِس پانس پٮ۪ٹھ زیادتی چھےٚ کٔرمٕژ، یُس تہِ معصیتُک شکار چھُ گوٚمُت، گۄناہن ہُنٛد شکار چھُ گوٚمُت، یُس شرکُک تہِ شکار چھُ گوٚمُت، مگر امہِ پتہٕ آو واپس، لا تقنطوا من رحمۃ اللہ، عرش وٲلِس رۄبہٕ سٕنٛدِ رحمت نِش پزِ نہٕ نا اُمید سپدُن کینٛہہ۔ ان اللہ یغفر الذنوب جمیعا، اللہ تعالیٰ چھُ سارنٕے گۄناہن مغفرت، اتہِ آو نہٕ الگ کٕہٕنۍ گۄناہ کرنہٕ۔ تیٚلہِ وَنیا بہٕ کرو، مگر أکِس نہٕ کینٛہہ، دۄن نہٕ کینٛہہ، سارنٕے گۄناہن کرِ اللہ تعالیٰ مغفرت۔ مگر مغفرت کرنہٕ خٲطرٕ اسہِ چھنہٕ امہِ توبٕچ قدرٕے پتہ۔ اسہِ چھُنہٕ زونمٕژٕے قدر امہِ توبٕچ کیٛاہ چھِ۔ نہ چھِ امِچ حقیٖقتٕے خبر، نہ چھِ پتہ کِتھ کٔنۍ کرُن۔ وۄنۍ اگرے مٔنٛزۍ پتہ آسہِ، مگر وتھ چھنہٕ خبر کینٛہہ۔ گۄڈٕ پزِ زانُن، کلنا ذو خطا، اسہِ منٛز چھُ ہر اکھ خطا کار، ہر أکِس چھُ گۄناہ گژھان۔ اسہِ منٛز چھا کانٛہہ معصوم انل خطا؟ اسہِ منٛز چھُ گۄناہ، اسہِ منٛز چھُنہٕ خطہٕے، خطا چھُ ہر أکِس۔ اسہِ منٛز چھُ ہر اکھ گۄناہ گار، ہر کانٛہہ چھُ خطا کار۔ نہ چھُکھ ژٕ معصوم، نہ چھِ أسۍ معصوم۔ سہو تہٕ تقصیر چھِ انسان سٕنٛدِس طبیعتس منٛز۔ مگر عرشہٕ وٲلِس رۄبہٕ سٕنٛز رحمت چھےٚ، أن فتح له باب التوبة۔ اللہ تعالیٰ ہن چھِ یِم توبٕکۍ دروازٕ چانہِ خٲطرٕ یَلَے تھٲومٕتۍ۔ بیٚیہِ کوٚرنَے حُکُم تہِ، ژےٚ پَزی یِمن دروازن کُن رجوع کَرُن۔ ولكن أين طريق النجاة؟ نجاتٕچ وَتھ کَتہِ؟ نجاتُک دروازٕ کَتہِ؟ لہذا آلو آو أمِس بندس کرنہٕ۔ سۄ چھے کۄس وَتھ؟ وَإِنَّهُ طَرِيقُ التَّوْبَةِ۔ سۄ چھے توبٕچ وَتھ۔ طَرِيقُ النَّجَاةِ، طَرِيقُ الْفَلَاحِ۔ سۄ چھے کامیٲبی ہٕنٛز وَتھ، سۄ چھے یتھ دُنیاہس اندر تہِ دی اللہ تعالیٰ نجات، تتہِ تہِ دی نجات۔ طَرِيقٌ سَهْلٌ مَيْسُورٌ، یہِ وَتھ چھے بڑٕ کۄس وَتھ؟ آسان۔ یہِ چھے نہٕ سختی ہٕنٛز وَتھ کینٛہہ۔ یہِ دروازٕ چھُے ہر کُنہِ وقتہٕ ژےٚ برونٛٹھ کنہِ یَلَے۔ اتھ دروازس چھُے نہٕ کانٛہہ بند تھٲوِتھ۔ وۄنۍ کیٛاہ چھے ذمہٕ دٲری؟ ژےٚ پٮ۪ٹھ چھُ یُتُے کہِ اتھ دروازس دِ دستک۔ اتھ دروازس دِ ٹھُک ٹھُک۔ اورٕ گژھِ آلو، وَإِنِّي۔ فرماوان یُس یہِ توبُک دروازٕ چھُ، اللہ تعالیٰ ہن دیُت اتھ دروازس کُن ہر أکِس ناد۔ سُہ مومن چھُ، سُہ کٲفر چھُ۔ بیٚیہِ دِژٕن یہِ تہِ خبر، دوٚپُن، بہٕ چھُسو سارنٕے گۄنہن مغفرت کران۔ پتہٕ ٲسۍتن تٔمِس شخصہٕ سٕنٛدۍ گۄناہ سمندر کہِ پٔسِکۍ پٲٹھۍ۔ اکھ عام آلو دیُت رب العزتن، قل یا عبادی الذین اسرفوا علی انفسہم۔ اسہِ منٛز کٔمِس گٔے نہٕ پننِس پانس پٮ۪ٹھ زیادتی؟ زیادتی گٔے، گۄناہ گٔے، یہِ چھُ فطرت۔ مگر رب العزت چھُ آلو کران، اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش مہ سپد نا اُمید کینٛہہ۔ سُہ کرِ ژےٚ سارنٕے گۄناہن مغفرت۔ توبہٕ کتھ چھِ ونان؟ مےٚ کوٚر عرض۔ توبہٕ گوٚو تمہِ سارنٕے نِش رجوع کرُن یتھ رۄب چھُ ناپسند کران۔ چاہے سُہ ژٕ ظٲہری طور چھُ کران، چاہے باطنی طور چھُ کران۔ تتھ چیٖزس کُن یتھ رب العزت چھُ پسند کران، سُہ باطنی تہِ ٲسِن، سُہ ظٲہری تہِ ٲسِن۔ اتھ چھِ توبہٕ ونان۔ علماء عظام کران بیان، فرماوان، هي أول المنازل وأوسطها وآخرها۔ یِہوٚے چھے گۄڈٕنِچ وَتھ تہِ، یِہوٚے چھے مٔنٛزِم وَتھ تہِ، یِہوٚے چھے پٔتِم وَتھ۔ گۄناہ ترٛاو رۄبہٕ سٕنٛدِ ڈرٕ سۭتۍ، رۄبہٕ سٕنٛدِ خوفہٕ سۭتۍ، بیٚیہِ اکھ شعوٗر اکھ، یہِ مےٚ پتھ کُن کوٚرمُت چھُ، تتھ پٮ۪ٹھ گژھِ نٲدِم سپدُن۔ یۄس یہِ ندامت چھِ، یِہوٚے چھُ توبہٕ۔ یُس یہِ رب العزتس برونٛٹھ کنہِ اعتراف چھُ، یِہوٚے چھُ توبہٕ۔ اتھ چھِ أسۍ ونان عربی پٲٹھۍ اعتراف الذنب۔ شخص گژھِ گۄناہن ہُنٛد اعتراف عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ کرُن۔ کٲنٛسہِ شخصس برونٛٹھ کنہِ کرنٕچ چھنہٕ ضروٗرت۔ رب العزتس برونٛٹھ کُن یہِ۔ أتی کر رجوع، أتی منٛگ معٲفی کائنات کِس رۄبس۔ بیٚیہِ گژھ تٔمۍ سٕے کُن متوجہ۔ ژٕ وٕچھ تہٕ چون توبہٕ کرِ نا قبوٗل کائناتُک رۄب انشاءاللہ۔ یہِ توبہٕ کرُن چھِ اطاعت تتھ حُکمس یُس عرشہِ وٲلۍ رۄبن حُکم کوٚر۔ سُہ حُکم کوٚر عرشہِ وٲلۍ رۄبن، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ سٲری کٔرِو توبہٕ عرشہِ وٲلِس رۄبس۔ یہِ توبہٕ گژھِ خٲلص توبہٕ آسُن۔ ییٚلہِ وۄنۍ توبہٕ کرکھ، پتہٕ کیٛاہ گژھِ؟ سبب لفلاحک، اللہ تعالیٰ چھُ کٔری کامیاب، یہِ بنی سبب۔ یہِ چھُے نجاتُک سبب، یہِ چھُے کامیٲبی ہُنٛد سبب۔ کیٛازِ عرش وول رۄب کران بیان، توبوا الی اللہ جمیعا ایھا المؤمنون لعلکم تفلحون۔ مومنو، سٲری سٔمِتھ کٔرِو اللہ تعالیٰ ہس کُن توبہٕ، تاکہ اللہ تعالیٰ کرِ تۄہہِ کامیٲبی عطا۔ تاکہ اللہ تعالیٰ کرِ تۄہہِ یتھ دُنیاہس منٛز تہِ کامیاب، اللہ تعالیٰ کرِ تۄہہِ تتہِ تہِ کامیاب۔ یِتھے کٔنۍ چھِ علماء عظام کران بیان، سبب لمحبت اللہ، یہِ بٔنی ژےٚ سبب۔ امہِ سۭتۍ کرِ اللہ تعالیٰ ژےٚ سۭتۍ محبت۔ ییٚلہِ ژٕ رجوع کرن وول بنکھ، ییٚلہِ ژٕ توبہٕ کرن وول بنکھ، ان اللہ یحب التوابین ویحب المتطہرین۔ اللہ تعالیٰ چھُ توبہٕ کرن والٮ۪ن سۭتۍ کیٛاہ کران؟ محبت۔ بیٚیہِ چھُ سُہ پاک لوٗکن سۭتۍ تہِ محبت کران۔ أسۍ سٲری چھِ دُنیاہَس منٛز عملہٕ کران، دعا کران، منٛگہٕ منٛگہٕ کران، مگر اَسہِ چھُ سُہ چیٖز اکھ نظرِ تل کہِ اللہ تعالیٰ کرِ اَسہِ تَتھ منٛز دٲخل، سُہ گوٚو جنت۔ یہِ بنی جنتس منٛز دٲخل گژھنُک سبب چانہِ خٲطرٕ۔ یِتھ کٔنۍ رب العزتن کوٚر بیان، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات۔ لوٗکھ آیہِ، تِمو ژھٕنہِ پنٕنۍ نٮ۪ماز ضایع کٔرِتھ۔ تِم لٔگۍ شہواتن پتہٕ پتہٕ۔ نتیٖجہٕ کیٛاہ نیرِ؟ فسوف یلقون غیا۔ عرشہِ وول رب کرِ غیس منٛز دٲخل۔ علماء عظام کران بیان، یہِ غی چھِ ونان یا تہٕ گوٚو یہِ بد انجام، انجام یِہُنٛد آسہِ بد۔ نتہٕ کران علماء عظام بیان، دپان یہِ چھِ ہلاکت۔ نتہٕ کران بیاکھ چیٖز علماء بیان فرماوان کہِ یہِ چھِ جہنمس منٛز وادی اکھ، یتھ ناو چھُ غی۔ اللہ تعالیٰ کرٮ۪کھ اتھ منٛز دٲخل۔ کمن لوٗکن؟ یِم لوٗکھ بالکل اطاعتس مخٲلف، نماز پننہِ ضایع، شہواتن پتہٕ پتہٕ۔ مگر رب العزت کران بیان، وۄنۍ چھُکھ نا یہِ تہِ کوٚرمُت، الا من، ہے زینٕے نہٕ حظ، پانہٕ حظ چھِ ژٹان، زیادٕ سے زیادٕ چھِ یَڈ پکان۔ پریشٲنی ہٕنٛدۍ شکار گٔے أسۍ۔ یہِ چھے ساروی کھۄتہٕ بٔڑ پریشٲنی چانہِ خٲطرٕ، کہِ یُس نہٕ ژےٚ رجوع کوٚرُتھ عرشہِ وٲلِس ربس کُن، یُس نہٕ ژٕ نٲدِم سپدیوکھ، یہِ چھُ ژےٚ امیُک نتیٖجہٕ۔ علماء عظام کران بیان، فرماوان، سبب لنزول البرکات من السماء۔ یہِ رجوع کرُن، یہِ توبہٕ کرُن چھُ سبب، امہِ سۭتۍ کری عرشہِ وول رب آسمانٕکۍ برکات ژےٚ پٮ۪ٹھ نٲزِل۔ مگر ییٚلہِ نہٕ کوٚرُتھ، اللہ تعالیٰ ہن رُکایہِ تِم برکات۔ ژےٚ پٮ۪ٹھ آیہِ تِم برکات بنٛد کرنہٕ۔ یِتھ کٔنۍ رب العزت فرماوان، ویا قوم استغفروا ربکم ثم توبوا الیہ۔ نوح علیٰ نبینا علیہ الصلوۃ والسلام پننِس قومس بار بار ونان، عرشہِ وٲلِس ربس کران عرض، دپان چھُس، میانہِ رب، مےٚ ووٚن یِمن، فقلت استغفروا ربکم انہ کان غفارا۔ ربا، مےٚ وٲج ذمہٕ دٲری نا۔ بہٕ اوسُس یِمن ونان، منٛگِو عرشہِ وٲلِس ربس، کٔرِو استغفار، منٛگِو معٲفی۔ سُہ ہا چھُ معٲفی دِنہٕ وول، سُہ ہا چھُ غفار۔ بیٚیہِ ونیومکھ، یرسل السماء علیکم مدرارا۔ بیٚیہِ آسمان کہِ طرفہٕ وسہِ تۄہہِ سُہ روٗد، یُس روٗد تۄہہِ برکاتن ہُنٛد سبب بنہِ، یُس نفع بخش روٗد آسہِ۔ بیٛاکھ چیٖز، وَیُمْدِدْکُمْ بِأَمْوَالٍ وَبَنِينَ وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ بیٚیہِ کَرٮ۪و اللہ تعالیٰ مالس تہِ زیادتی عطا، تُہنٛدِس طاقتس کَرِ اللہ تعالیٰ زیادتی عطا، بیٚیہِ سوزٮ۪و اللہ تعالیٰ اولاد۔ کۭژاہ پریشٲنی چھِ اولاد۔ ہے، واریاہ کالس گوٚو نکاحس مگر اولاد نہٕ۔ ژےٚ کوٚرتھٕ رجوع؟ ژےٚ موٚنگتھٕ عرشہِ وٲلِس ربس؟ ژےٚ کوٚرتھٕ اللہ تعالیٰ زارٕ پار؟ ومن لزم الاستغفار جعل له من كل هم فرجا۔ ییٚمۍ استغفار کوٚر، رجوع کوٚر عرشہِ وٲلِس ربس کُن، ہر کُنہِ غمس کرٮ۪س اللہ تعالیٰ کیٛاہ عطا؟ وتھ کڑٮ۪س اللہ تعالیٰ۔ ومن كل ضيق مخرجا، ہر کانٛہہ تنگی کرٮ۪س اللہ تعالیٰ آسان۔ ورزقه من حيث لا يحتسب، رزق کرٮ۪س تِمو وتو پٮ۪ٹھ عطا یِمن وتن ہُنٛد نہٕ کیٛاہ أمِس پَیی آسہِ، وہمہٕ گُمانٕے آسہِ۔ اکھ گوٚو یہِ، ییٖژاہ آسٲنی کٔری اللہ تعالیٰ۔ بیٛاکھ آسٲنی چھِ اَتہِ سبب لتکفیر سیئات۔ چٲنۍ سٲری سیئات، گۄناہ مٹایہِ رب العزت۔ یہِ چھُنہ زارٕ پار عرشہِ وٲلِس رۄبس کرنٕچ ضروٗرت؟ کیازِ کہِ چون نامہ اعمال، میون نامہ اعمال چھُ بٔرِتھ گۄناہو سۭتۍ۔ اسہِ چھِ کوٗشِش کرٕنۍ کہِ یِم گۄناہ کِتھ کٔنۍ مٹن۔ رب العزت کران بیان، بلکہ علماء عظام فرماوان، دپان، یہِ چھُ سبب، یہِ بنی ژےٚ کفار۔ بیٚیہِ یِم تہِ گۄناہ چھِ نا اتہِ درج، تِم کری اللہ تعالیٰ تبدیل حسناتن منٛز۔ تِمن گۄناہن بنی کیٛاہ؟ تِمن بننے نیکی۔ کمہِ سۭتۍ؟ امی رجوع سۭتۍ، امی توبہٕ سۭتۍ۔ یِتھ کٔنۍ رب العزت فرماوان، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ کٔرِو خٲلص توبہٕ ربس کُن۔ امہِ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ عسیٰ ربکم ان یکفر عنکم سیئاتکم۔ یہِ توبہٕ بنہِ تُہنٛدٮ۪ن گۄناہن، یِم تۄہہِ لغزشات، سیئات گٔمژٕ چھےٚ، یہِ بنہِ کفارہ۔ اللہ تعالیٰ مٹایہِ امہِ سۭتۍ تُہنٛدۍ سٲری سیئات۔ بیٛاکھ فٲیدٕ، ویدخلکم جنات تجری من تحتها الانہار۔ بیٚیہِ کَریو اللہ تعالیٰ کَتھ دٲخل؟ جنتس، یتھ جنتس بٔنمہِ طرفہٕ جویہِ آسن پکان۔ خوٗبصوٗرت جنتس کَریو اللہ تعالیٰ دٲخل۔ مگر سبب بنیو یِہوٚے رجوع، سبب بنیو یِہوٚے توبہٕ۔ بیٚیہِ کہِ جایہِ رب العزت فرماوان، الا من تاب وآمن وعمل صالحا فاولئک یبدل اللہ سیئاتہم حسنات۔ ییٚمۍ شخصن توبہٕ کوٚر، ییٚمۍ ایمان اوٚن، ییٚمۍ عمل صالح کرِ، اللہ تعالیٰ بدلایہِ تٔمۍ سٕنٛزٕ سیئات حسناتن منٛز۔ ژےٚ چھِتھ گۄناہ کٔرمٕتۍ، ژےٚ چھَتھ زیادتی کٔرمٕژ، مگر توبہٕ فٲیدٕ کیٛاہ چھُے؟ امہِ سۭتۍ بدلایہِ اللہ تعالیٰ چٲنۍ گۄناہ، تِمن بنایہِ اللہ تعالیٰ نیکی، حسنات۔ وکان اللہ غفورا رحیما۔ اللہ تعالیٰ چھُ مغفرت کرن وول، اللہ تعالیٰ چھُ رحم کرن وول۔ مہ بن بخیل۔ کر رجوع عرشہِ وٲلِس رۄبس کُن۔ اللہ تعالیٰ ہن چھنَے پنٕنۍ وتھ تھٲومٕژ یَلہٕ۔ توبٕچ وتھ چھےٚ یَلہٕ، یہِ چھےٚ راتس تہِ یَلہٕ، یہِ چھےٚ دۄہس تہِ یَلہٕ۔ علماء عظام کران بیان، فرماوان، التوبۃ واجبۃ من کل ذنب۔ ہر کُنہِ گۄناہس توبہٕ کرُن چھُ وٲجِب۔ فإن كانت المعصية بين العبد وربه، اگر یہِ درمیان معصیت چھےٚ رۄبس تہٕ أمِس بندس درمیان، ژےٚ پزی رجوع کرُن۔ اکھ چھُے ژےٚ توبہٕ کرُن وٲجِب، التي لا تتعلق بحق آدمي، یُس نہٕ تعلق چھُ تھاوان کٲنٛسہِ بندٕ سٕنٛدِس حقس سۭتۍ۔ اگر بندٕ سٕنٛدِس حقس سۭتۍ تعلق چھُے تھاوان، سُہ کر ادا، سُہ مۄکلاو۔ نتہٕ چھِ علماء عظام کران بیان، موحدین تہِ پگاہ واریاہ آسان لٹکِتھ کمہِ سۭتۍ؟ حقوق العباد سۭتۍ، یُس تِمو بندن سۭتۍ گیُنٛدمُت آسہِ۔ لہذا ییٚتی مۄکلاو۔ علماء عظام کران بیان، فرماوان، اتھ چھِ ترٛےٚ شرط۔ گۄڈٕنیُک شرط چھُ ان یقلع عن المعصیہ، یہِ ترٛاوِ یہِ گۄناہ کرُن، یہِ ژٹہِ اتھ گۄناہس موٗلٕے۔ وان یندم علی فعلها، بیٚیہِ یہِ پتھ کُن کوٚرمُت چھُن، اتھ پٮ۪ٹھ گژھِ نٲدِم، اتھ پٮ۪ٹھ گژھٮ۪س پچھتاوا آسُن۔ یہِ چھُ لازم ملزوم پچھتاوا، کیازِ الندم توبہ، نٲدِم آسنٕے چھِ توبہ۔ یہِ ندامت چھِ کھالہٕ کٲنٛسہِ آسان۔ عرشہِ وٲلِس رۄبہٕ سٕنٛدِس دربارس برونٛٹھ کنہِ پزِ اسہِ ہر أکِس نٲدِم بنُن۔ نتہٕ چھُ عرشہِ وول رۄب قہار تہِ۔ اللہ تعالیٰ چھُ قہار تہِ۔ بہٕ چھُس یژھان یِم چیٖز وَنُن، مگر نصیحت خٲطرٕ۔ أکِس شخصس کوٚر اَسہِ بَڑٕ زارٕ پار، دوٚپُس، "مۄکلاو یہِ حق۔" دوٚپُن، "ہے، یہِ أنۍ تَن پروردگارس۔ کِتھ کٔنۍ؟ زبردست غروٗر۔ مگر عرشہِ وٲلِس رۄبس چھُ یہِ غروٗر تگان رُکاوُن۔ اللہ تعالیٰ چھُ قہار ہیٚرِ کَنہِ بِہِتھ۔" کینٛہہ رٮ۪تھٕے گٔے، نفر چھُ مےٚ فون کران، دوٚپُن، "مولوی صٲب، بہٕ اوسُس کینسرس منٛز مُبتلا۔ اکھ کر تہٕ دعا، بیٚیہِ وَن تہٕ فلٲنۍ نفرس پنُن حق نی ہا واپس۔" مےٚ دوٚپُس، عرشہِ وٲلِس رۄبس برونٛٹھ کَنہِ چھُنہٕ یہِ ژھیوٚن۔ یُس شخص نہٕ ننہِ رب العزتس برونٛٹھ کنہِ رۄبس، چھُ سُہ نمراوُن تگان۔ تتھ چھُ کانٛہہ ہار بِہِتھ۔ شخصا گژھِ ہمیشہِ نٲدِم آسُن پننٮ۪ن گۄنہن۔ بندس پزِ بندے روزُن۔ تکبر شوٗبہِ کائنات کِس رۄبس۔ ژےٚ پزی پننِس بٲیِس سۭتۍ رٕتۍ پٲٹھۍ پکُن۔ مہ گِنٛد أمۍ سٕنٛدِس عزتس۔ ژےٚ چھُے ہر کُنہِ چیٖزس پگاہ عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ جواب۔ ژٕ گژھکھ پننٮ۪ن گۄنہن پٮ۪ٹھ بڑٕ نٲدِم آسُن۔ ژےٚ چھُے پیغمبرن ہُنٛد اسوہ برونٛٹھ کنہِ۔ آدم علیٰ نبینا علیہ الصلوۃ والسلامس اگرچہ شیطان سٕنٛدِ کھۄتہٕ ٲس عربیس سۭتۍ یِم تعلق چھِ تھاوان، تِمن آسہِ خبر۔ تتھ چھِ أسۍ ونان، النهي مقدم على الأمر۔ نہی چھُ مقدم امرس پٮ۪ٹھ آسان۔ تٔمِس اوس رب العزتن کوٚرمُت منع اتھ کُلِس گٔژھۍ نہٕ نزدیٖک۔ شیطانس اوس حکم، ژٕ کر سجدٕ۔ گرامری اعتبارٕ ییٚلہِ وٕچھو نا، زیادٕ پہم لفظ چھِ کٔمِس؟ آدم صٲبسٕے۔ مگر تٔمِس توٚگ پننہِ نرمی سۭتۍ، ندامت نٲدِم روزنہٕ سۭتۍ، سُہ گوٚو عرشہِ وٲلِس رۄبس ٹوٹھ۔ قیامت کِس صُبحس تام یِم لوٗکھ یِن، ییٚلہِ آدم صٲبُن ناو یی پرنہٕ، اکھ ہٮ۪ن ادبہٕ سان، احترام سان، بیٚیہِ سوزن درود تہِ آدم صٲبس۔ ییٚلہِ شیطان سُنٛد ناو یی ہٮ۪نہٕ، أمِس سوزن کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم۔ مردوٗدس تہِ چھُس بہٕ کیٛاہ منٛگان؟ رۄبس نجات۔ لفظ، دل، رجوع۔ رۄبن دوٚپنس، کُلِس گٔژھۍ زِ نہٕ نزدیٖک۔ گوٚو۔ مگر کٕہٕنۍ تہِ جسٹِفِکیشن نہٕ، أسۍ چھِ جسٹِفِکیشنٕے دِوان۔ پتہٕ ترٛٲیِو یہِ چیٖز۔ غلطی گٔے، سیوٚد ؤنِو نفرس، مےٚ گٔے غلطی۔ مےٚ گٔے بایا غلطی۔ رۄبہٕ سٕنٛدِس دربارس منٛز چھُنہٕ یہِ چلان۔ نتہٕ تگہِ ہا ونُن آدم صٲبس، میانہِ رۄبہٕ، یہِ کُل کیٛازِ تھوٚوُتھ ییٚتہِ؟ ادٕ أمی کوٚرنم وسوسہٕ۔ نہ۔ سۭتی، ربنا ظلمنا انفسنا۔ رۄبا، اَسہِ کوٚر پننِس پانس پٮ۪ٹھ ظُلم۔ وَإِن لَّمْ تَغْفِرْ لَنَا وَتَرْحَمْنَا لَنَكُونَنَّ مِنَ الْخَاسِرِينَ۔ رۄبا، اگر نہٕ ژٕ اَسہِ وۄنۍ رحم کرکھ، اگر نہٕ ژٕ اَسہِ مغفرت کرکھ، تیٚلہِ گژھو أسۍ خسار زدو۔ تٔمِس توٚگ عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ نٲدِم روزُن، ندامتس منٛز روزُن، خشوع خضوع اظہار کرُن۔ اڑیو کیٛاہ ہوو؟ فرعونن ہوو کیٛاہ؟ تٔمۍ ہوو، ہے، بہٕ چھُس زبردست نفر۔ ہے، بہٕ ہسا چھُس فرعون، بہٕ ہسا چھُس بادشاہ۔ تٔمۍ کوٚر قتلِ بتہٕ بنی اسرائیلس، مگر رۄبن ترٛووا آبس منٛز زول کائناتٕکۍ رۄبن۔ جُکنوو عرشہِ وٲلۍ رۄبن۔ پتہٕ ونیون، مےٚ اوٚن ایمان تہِ۔ اللہ تعالیٰ چھُ ہیٚرِ کنہِ بِہِتھ۔ تٔمِس چھِ ہر أکِس شخصس پٮ۪ٹھ نظر، ہر أکِس انسان سٕنٛدِس دِلس پٮ۪ٹھ نظر۔ پیغمبرن ہُنٛد اسوہ۔ أسۍ چھِ مُسلمان، اَسہِ چھُ عرشہِ وٲلِس رۄبس ایمان اوٚنمُت۔ ہر کانٛہہ گژھِ نٲدِم آسُن، ہر کانٛہہ گژھِ عرشہِ وٲلِس رۄبس پننِس گۄناہس رجوع کرن وول آسُن۔ گوٚو یہِ پتھ کُن گوٚو، تتھ پٮ۪ٹھ گژھِ ندامت آسٕنۍ۔ گاڑِ وول پیغمبر یونس علیٰ نبینا علیہ الصلوۃ والسلام، تھوڑا بہت دِلس، شاید چھنہٕ اللہ تعالیٰ ہس مےٚ پٮ۪ٹھ قۄدرت، اللہ تعالیٰ ہس تٔج قۄدرت تھاوٕنۍ۔ مگر سۭتی رجوع۔ پتہٕ ونہِ ہا تھوڑا اورٕ یورٕ کینٛہہ کتھٕ، نہ حض، اے رۄبا، مےٚ گوٚو نہٕ ہُتھ کٔنۍ تِتھ کٔنۍ، نہ تہِ نہٕ، بلکہِ سیوٚدُے رجوع، لا الہ الا انت سبحانک انی کنت من الظالمین۔ رب العزت، ژٕ چھُکھ پاک تقصیرو نِش، عٲبو نِش، کمی نِش۔ رۄبا، ژٕ چھُکھ پاک۔ عبادتس چھُے نہٕ کانٛہہ تہِ سزاوار۔ ظُلم اگرے کوٚر، سُہ کوٚر یونس صٲبنٕے پننِس پانس۔ ظٲلم چھُس بہٕ۔ پیغمبرن توٚگ رجوع کرُن، تِہنٛز شان کٔر بُلند عرشہِ وٲلۍ رۄبن۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام وَشُن، حتیٰ کہ ارادتاً گوٚو نہٕ، یہِ کوٚر رۄبن تہِ اظہار۔ ارادتاً گوٚو نہٕ، پننِسٕے گوٚو مدد کرنہِ، تٔمِس ترٛٲوٕن دوٚب، سُہ نفرٕے موٗد۔ امہِ پتہٕ تگہِ ہا نا رۄبس ونُن، رۄبا، یہِ اوس میٲنِس نفرس سۭتۍ لڑٲے کرٕنۍ۔ رۄبا، مےٚ گوٚو وَشُن، رۄبا، مےٚ گوٚو ہُہ۔ نہ تہِ نہٕ۔ بلکہ عرشہِ وٲلِس رۄبہٕ سٕنٛدِس دربارس منٛز، رب انی ظلمت نفسی فاغفر لی۔ رۄبا، پننِس پانس پٮ۪ٹھ کٔرٕم زیادٕ۔ رۄبا، ظُلُم کوٚرُم پننِس پانس۔ رۄبا، مےٚ کر تہٕ مغفرت۔ بہٕ چھُس دپان، یہِ منظر کیُتھ آسہِ؟ عرشہِ وٲلِس رۄبس کھوٚت یہِ منظر تیوٗت پسنٛد۔ اکھ گوٚو، زٕ، ژور، پانٛژھ، 10 آیتہٕ پتہٕ آسہِ مغفرتُک تذکرٕ تہِ چھُنہٕ کینٛہہ، بلکہِ أتھۍ سۭتۍ یُتھُے موسیٰ صٲب چھُ منٛگان رب العزتس، رب انی ظلمت نفسی فاغفر لی فغفر لہ۔ منٛگان منٛگان موسیٰ صٲب چھُ منٛگان، رۄبا مےٚ کر تہٕ مغفرت۔ رۄبن دوٚپنس، نیر، کوٚرمَے مغفرت۔ انسان گژھِ نا نٲدِم تہِ آسُن، انسانس گژھِ نا پٔتمِس پٮ۪ٹھ نظر آسٕنۍ، نتہٕ گژھِ یاد تھاوُن، یُس نہٕ یہِ نٲدِم بنہِ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرموو، کل امتی معافی الا المجاہرین۔ اللہ تعالیٰ کرِ ہر أکِس میٲنِس اُمتیَس مغفرت تہٕ معٲفی دِیَس، مگر مجاہرہ کرن وٲلِس نہٕ کینٛہہ۔ مجاہرہ مطلب چھُ علماء عظام کران بیان، شخصن کوٚر گۄناہ، وۄنۍ چھُ کران جسٹِفاے، وۄنۍ چھُ اورٕ یورٕ کتھٕ کران شیرنہٕ موٗجوٗب۔ یُس غلط گوٚمُت آسہِ، سُہ یِیہِ شیرنہٕ۔ اکی کتھِ وَنہِ مےٚ گوٚو غلط، نہ، اورٕ یورٕ کتھٕ وَنان۔ أمِس کریو نہٕ رب العزت مغفرت کینٛہہ، أمِس کریو نہٕ اللہ تعالیٰ معاف کینٛہہ۔ دوٚیِم چھُ علماء عظام کران بیان، مجاہرہ مطلب گوٚو شخصن کوٚر گۄناہ، گۄناہ گوٚو، مگر صُبحٲے درٛاو بازرس، أمِس اوس اللہ تعالیٰ ہن اتھ راتس منٛز کیٛاہ پردٕ پوشی کٔرمٕژ۔ کیٛازِ اللہ تعالیٰ چھُ پنُن بندٕ ٹوٹھ۔ أمِس ٲس رۄبن کٔرمٕژ پردٕ پوشی، مگر أمۍ تُل اتھ گۄناہس پانے بُرٕ۔ ییٚلہِ پگاہ گاش آو، یہِ درٛاو بازرس منٛز، ہے، وٕچھ سا، ہے، مےٚ توٚگا وۄنۍ کرُن کِنہٕ کِہیٖنۍ؟ وۄنۍ توٚگا مےٚ پھلٲنِس عزت والُن کِنہٕ کِہیٖنۍ؟ وۄنۍ تَجا مےٚ پھلٲنِس زٔمیٖن پٔرن کھیٚنۍ کِنہٕ کِہیٖنۍ؟ چھِ ڈنڈوٗر دِوان، اکھ چھُ أمۍ کوٚرمُت گۄناہ، بیٚیہِ کیٛاہ چھُ کران؟ بیٚیہِ چھُ اعلان کران۔ یِتھِس نفرس چھُنہٕ اللہ تعالیٰ مغفرت کران کینٛہہ۔ لہذا ہمیشہِ گژھِ شخص نٲدِم آسُن۔ ہمیشہِ گژھِ اکھ انسان عرشہِ وٲلِس رۄبہٕ سٕنٛدِس دربارس منٛز یُن، معٲفی منٛگُن گۄناہ۔ گویا گۄڈٕنیُک چیٖز گوٚو کہِ اتھ معصیتس کڑِ موٗلٕے۔ دوٚیِم گویا یہِ گژھِ نٲدِم اتھ پٔتمِس کرنس پٮ۪ٹھ آسُن۔ ترٛیٚیِم چھُ علماء عظام کران بیان، ان یعزم الا یعود الیہا۔ بیٚیہِ گژھِ اتھ پختہٕ ارادٕ آسُن، رۄبہ وۄنۍ یِم نہٕ اتھ گۄناہس کُن واپس۔ پختہٕ ارادٕ گژھٮ۪س آسُن، اتھ گۄناہس کُن یِم نہٕ واپس کینٛہہ۔ عرشہِ وول رۄب چھُ أمِس پننِس بندس مغفرت کران۔ یُس یہِ توبہٕ چھُنا، علامہ ابن القیم الجوزیہ رحمۃ اللہ علیہ کران أکِس جایہِ بیان، فرماوان، التوبۃ من الذنب کشرب الدواء للعلیل۔ دپان، یُس یہِ توبہٕ چھُ گۄنہو نِش کرُن، یہِ ہسا چھُ برابر تمہِ دوہٕکۍ چنٕکۍ پٲٹھۍ، یُس دوا دِنہٕ چھُ یِوان کٔمِس؟ علیلس، بٮ۪مارس۔ کیٛازِ دوا کھٮ۪نہٕ پتہٕ چھِ اَسہِ بڑٕ اُمید آسان، اللہ تعالیٰ کیٛاہ کرِ؟ رۄب کرِ أمِس صحت یاب۔ یِتھَے کٔنۍ چھُ اللہ تعالیٰ أمِس گۄناہ ترٛاوَن وٲلِس، توبہٕ کرن وٲلِس، اللہ تعالیٰ چھُ أمِس شخصس تہِ کیٛاہ کران؟ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ دوا۔ أمِس چھُ اللہ تعالیٰ تطہیٖر کران، أمِس چھُ اللہ تعالیٰ گۄناہو نِش پاک کران۔ التائب من الذنب کمن لا ذنب لہ۔ یُس گۄناہو نِش توبہٕ کرن وول چھُ آسان، زن چھُنہٕ أمِس کٕہٕنۍ گۄناہ آسان۔ ہمیشہِ پزِ اَسہِ عرشہِ وٲلِس رۄبس کُن رجوع کرُن۔ علامہ السعدی رحمۃ اللہ علیہ فرماوان، دپان، لأن التوبة أصل لسعادة الدنيا والآخرة۔ دپان، توبہٕ چھُ اصل، توبہٕ چھِ بُنیاد کمِچ؟ لسعادة الدنيا والآخرة۔ امہِ سۭتۍ چھُ اللہ تعالیٰ دُنیہٕچ سعادت تہِ عطا کران، ٲخرتٕچ سعادت تہِ عطا کران۔ نہِ کاربار، وٕچھ دھوکہٕ بٲزی کۭژاہ۔ نہِ لین دین پانہٕ ؤنۍ، وٕچھ دھوکہٕ بٲزی کۭژاہ۔ بیٚیہِ چھُنہٕ احساسٕے، بہٕ چھُسا یہِ گۄناہ کران، یہِ چھا گۄناہ کِنہٕ کِہیٖنۍ۔ لہذا ہر آن عرشہِ وٲلِس رۄبس کُن رجوع۔ بیٚکِس جایہِ چھُ علامہ سعدی رحمۃ اللہ علیہ کران بیان، دپان، ہر اکھ انسان چھُ یژھان بہٕ گوٚژھُس کامیاب گژھُن۔ مےٚ گوٚژھ اللہ تعالیٰ کامیٲبی دیُن، سُہ آسہِ بیوقوٗف یُس نہٕ یہِ منٛگہِ۔ ہر اکھ چھُ یژھان کامیٲبی۔ شیخ سعدی فرماوان، لا سبیل الی الفلاح الا بتوبہ۔ دپان چھِ، یارا، کٕہٕنۍ وتھ چھےٚ نہٕ کامیٲبی کُن گژھان۔ کانٛہہ وتھ چھےٚ نہٕ کامیٲبی کُن گژھان سوائے کۄس وتھ؟ سوائے توبٕچ وتھ۔ سُہ گوٚو رجوع کرُن عرشہِ وٲلِس رۄبس۔ بیٚیہِ تھٲیِو مےٚ یاد، وۄنۍ اگر نہٕ ژےٚ توبہٕ کوٚرُتھ، وۄنۍ اگر نہٕ ژٕ توبہٕ کرن والٮ۪ن منٛز بنیوکھ، تیٚلہِ فرمووُے رب العزتن، ومن لم یتب فاولئک هم الظالمون۔ ییٚمۍ نہٕ توبہٕ کوٚر، سُہ کمو منٛز چھُ؟ سُہ چھُ ظٲلِم سُہ نفر۔ سُہ چھُ ظٲلِمو منٛز سُہ اِنسان۔ لہذا ہر آن رجوع، ہر آن توبہٕ، عرشہِ وٲلِس رۄبس پننٮ۪ن گۄنہن مغفرت منٛگُن، کیازِ کہِ اللہ تعالیٰ چھُ تواب۔ یہِ چھےٚ سپرلیٹو ڈگری، هو الذی یقبل التوبہ عن عبادہ، یُس پننٮ۪ن بندن ہُنٛد ہر حالس منٛز توبہٕ قبوٗل چھُ کران۔ اللہ تعالیٰ کرِ سون توبہٕ تہِ قبوٗل۔ یہِ اَسہِ موٚنگُس عرشہِ والہِ رۄبا، سُہ تہِ کر اَسہِ عطا۔ رۄبا، ییٚمِس نیک حاجات تٔمِس کر روا۔ رب العزت سٲنۍ گۄناہ، اَسہِ چھُنہٕ اَندٕے، اَسہِ چھُنہٕ حِسابٕے، اَسہِ کۭتیاہ گۄناہ چھِ کٔرمٕتۍ۔ رۄبا، سانٮ۪ن گۄناہن کر معاف۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر معاف۔ سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر معاف۔ رۄبا، یُس پریشٲنی منٛز تٔمۍ سُنٛد پریشٲنی کر۔ ییٚمِس غم تٔمۍ سُنٛد غم کر۔ رۄبا، یُس بٮ۪مار شفایہِ کٲمل کر عطا۔ شفایہِ عاجل کر عطا۔ بارك الله لنا ولكم في القرآن العظيم ونفعنا وإياكم بالآيات وذكر الحكيم إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. إن شاء الله. إن الحمد لله على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله أكبر والله يعلم ما تصنعون. یتھ ہفتس اندر میون برادر عبدالقیوم صٲب، یِہٕنٛز والدہ ییٚمہِ دُنیا درٛاے، عرشہِ وٲلِس رۄبس منٛگو، رۄبا ولُن پننِس رحمتس، رب العزت ولُن پننِس رحمتس۔ لغزشات وغیرہ کمی پیش چھِ گژھان بندس۔ رب العزت ولُن پننِس رحمتس۔ رب العزت یِم لغزشات وغیرہ چھِ گٔمٕتۍ، رۄبا تِم کرُس تبدیل سیئات، تِم کرُس تبدیل حسناتن منٛز۔ یِم سیئات کرُس تبدیل حسناتن منٛز۔ تٔمۍ سٕنٛدِس اہل و عیالس دِ رب العزت صبر جمیل کرنُک توفیق اور تِمن کر امیُک نعم البدل تہِ عطا۔ محمد امین ڈار صٲب۔